سُہ زمانہٕ یاد، ییٚلہِ چٲنۍ موج ٲس راتَس لَرِ پھِرٕنۍ تہِ مُشکِل گژھان۔ آز سُہ زمانہٕ یاد، موجہِ ہیٚرِ کیٛازِ چھُکھ وارٕ وارٕ کھسان؟ دوٚپُن، ڈاکٹرن چھُم نہٕ اجازت دیُتمُت، بچس واتن تکلیف، بچس واتن تکلیف۔ حکایتن اندر چھُ آمُت، عٲلم چھُ لیکھان کہِ نصیحتن اندر، اکھ موج چھِ سکوٗلس منٛز، یہِ چھِ اتہِ جاب کران، مگر سکوٗلس چھِ دِوان، یہِ چھِ اتہِ تِم پونٛسہٕ زینان تہٕ پننِس اولادس چھِ لاگان۔ خاندار چھُس ییٚمہِ دُنیا درٛامُت۔ الغرض ییٚلہِ نیٚچوٗ بوٚڑ بوٚڑ گوٚو، نیٚچوِس سوٗز روزگار ذاتِ پاکہِ حضرتِ۔ ماجہِ کوٚرنَس خانٛدر۔ ییٚلہِ گرٕ واجِنۍ آیَس، دوٚپنَس، "بہٕ روزٕ نہٕ چانہِ کانہِ ماجہِ سۭتۍ کِہیٖنۍ۔" أمِس ٲس اَکٕے أچھ۔ ماجہِ دوٚپنَس، "روٗزِو الگ۔ اگر نہٕ تُہۍ مےٚ سۭتۍ روٗزِو، تُہۍ روٗزِو الگ۔" دَپان، یِم روٗدۍ الگ۔ ماجہِ چاہے رَد ٲسِن یا بد ٲسِن، ماجہِ چھِ سٲری اولاد آسان ہی۔ ماجہِ دِژ اَکہِ ساتہٕ بیٚیہِ أمۍ سٕنٛدِس دروازَس دستک۔ "أنا أمك، كلمني"، بہٕ چھَسے موج، مےٚ سۭتۍ کر کلام۔ اورٕ درٛاے بچہِ، دوٚپنَس، "أسۍ چھِنہٕ مُسافِرن جاے دِوان کِہیٖنۍ، أسۍ چھِنہٕ مُسافِرن جاے دِوان کِہیٖنۍ۔" أمِس کٔر اَمے سکوٗل والیو دعوت، دوٚپُکھ، "ژےٚ غریٖب گرس سۭتۍ اوسُکھ، ژےٚ کَتہِ لوٚبُتھ ییٖژاہ تعلیٖم؟ ژےٚ کَتہِ أنِتھ ییٖتیٛاہ پونٛسہٕ؟" أمِس بدقٕسمت جوانس پیٚیہِ موج یاد۔ دوٚپنَس، "مےٚ چھُ موج ٲس ییٚتہِ ڈُوان، أمۍ چھُنس بہٕ پرنومُت۔" ییٚلہِ أمِس موج پیٚیہِ یاد، یہِ گوٚو اَتھ محلہٕ والٮ۪ن، دوٚپنَکھ، "محلہٕ والیو، مےٚ ؤنۍ تو موج کَتہِ چھِ؟" محلہٕ والیو ووٚنُس اورٕ واپس، دوٚپُس، "جوان، ژےٚ ہیوٗ بدقٕسمت چھا کانٛہہ جوان؟ أمِس موج درٛاے تہٕ مگر ژٕ آکھ نہٕ جنازس منٛز کینٛہہ۔ أمِس موج گُزرے تہٕ ژٕ آکھ نہٕ جنازس منٛز کینٛہہ۔" دوٚپُس، "تٔمۍ ما چھُ کینٛہہ تھوٚومُت میٛانہِ خٲطرٕ؟" دوٚپُس، "اَن فلٲنی جوان، اَتھ چھُے خط، اَتھ چھُے کیٛاہ تام لیٖکھِتھ۔" یہِ گوٚو ڈان ڈان، کَتھ چھُ لیٖکھِتھ میٛانہِ اولاد؟ بیٚیہِ نہٕ میٛانہِ موٗجوٗب اِنسلٹ تُلٕنۍ۔ بہٕ چٲنِس کلاسَس منٛز ژایَس نہٕ میٛانہِ اولاد۔ ژےٚ ٲسی نہٕ یار آسان یِہوٚے کیٛاہ ژےٚ کٲنۍ موج۔ تہٕ بیٚیہِ نہٕ میٛانہِ موٗجوٗب سختی تُلٕنۍ میٛانہِ اولاد۔ مگر ژےٚ ما چھے پتہ مےٚ کیٛاہ ٲس اَکٕے ہِش موجی، اگر پَے آسہِ۔